دوستو السلام علیکم ورحمۃ اللہ وبرکاتہ، اسہِ چھِ اُمید زِ تُہۍ ٲسِو ٹھیٖک۔ اَسہِ چھُ تۄہہِ برونٛہہ کَنۍ اَکھ مزاحیہ پروگرام تُہٕنٛز چِٹھۍ وٲژ پیش کَرُن، اور مزاحیہ پروگرام تُہٕنٛز چِٹھۍ وٲژ، اَتھ منٛز چھُ اَسہِ اَکوے خط آز گوٚمُت میسر، تہٕ پروگرام وٕچھنہٕ پتہٕ چھِ اَسہِ اُمید زِ تُہۍ کٔرِو سٲنۍ چینل بٹ ابوساکی سبسکرایب، لایک تہٕ شیر۔ اگر تُہنٛدِ اَکہِ شیر کرنہٕ سۭتۍ، اَکہِ سبسکرایب کرنہٕ سۭتۍ کٲنٛسہِ مدد سپدِ تہٕ سُہ کوتاہ زن جان تہٕ زبر گژھِ۔ یہِ خط چھُ ووتمُت أکِس عام شہری سٕنٛدۍ ذٔریعہٕ۔ لیکھان چھِ زِ أسۍ چھِ تُہنٛدۍ سٲری پروگرام بوزان، البتہٕ چھُ ناج شریٖف واریاہ بہتر آسان، اور لیکھان چھِ زِ بہٕ چھُس اکثر وِزِ سال کھیٚنہِ گژھان، البتہٕ چھُم تمہِ وِزِ واریاہ کینٛہہ مُشکِل گژھان ییٚلہِ زن یکھنہِ پھٔلِس تہٕ ڈِو بوتلہِ ژور حِصہٕ پیٚوان کرٕنۍ چھِ، اور لیکھان چھِ زِ ییٚمہِ پروگرام کہِ وساطت کٔرتو سرکارس یہِ ڈِمانٛڈ زِ ییٚمہِ پروگرام کہِ وساطت سُہ قونوٗن لاگوٗ ییٚمہِ کہِ ذٔریعہٕ زن پرٛٮ۪تھ کُنہِ سالس منٛز پرٛٮ۪تھ ترٛامہِ پٮ۪ٹھ ژور عدد یکھنہِ پھٔلۍ تہٕ ژور عدد ڈِو بوتلہٕ تھاونہٕ یِوان آسن، تہٕ پیٚیہِ ہا نہٕ مےٚ تہِ مٔزیٖد کانٛہہ مُشکِل وٕچھُن۔ بدعزان اگر نہٕ یہِ قونوٗن مُمکِن سپدِ تہٕ تیٚلہِ گوٚژھ پرٛٮ۪تھ کُنہِ سالس منٛز صِرف سبزی تہٕ دال بتہٕ اویلیبٕل تھاونہٕ یُن، ییٚمہِ سۭتۍ زن خصوٗصن غریٖب لوٗکھ واریاہ حدس تامتھ بٔچِتھ ہیٚکہن۔ وۄمید چھِ زِ یہِ چِٹھۍ کٔرۍہُن پروگرامس منٛز شٲمِل، یہِ کرنہٕ سۭتۍ گژھِ ہے نِکاح کرُن سہل تہٕ حرام کٲری گژھِ ہے واریاہ کینٛہہ دوٗر، یعنی کہِ بلاے دفع۔ دوستو اسہِ چھِ اُمید زِ تۄہہِ یِیو یہِ سون پروگرام پسنٛد، اگر یتھ منٛز کانٛہہ سمٲجی انفارمیشن آسہِ تور یِمن بُنیادن پٮ۪ٹھ کٔرِو تُہۍ یہِ سون پروگرام پسنٛد، اور سون چینل کٔرِو بٹ ابوساکی سبسکرایب تہٕ لایک، اور دِیو اجازت ییٖتِس کالس أسۍ دوٚیمِس ویٖڈیوس تام تۄہہِ سۭتۍ مُلاقات سپدو، اور انشاء اللہ عزیٖز، اور تیٖتِس کالس آسہِ سمٲجی انفارمیشنس تحت بیٚیہِ کانٛہہ ویٖڈیو آسہِ تیار کوٚرمُت، تیٖتِس کالس دِیو خۄدایس حوال۔ شُکریہ۔